ناظریٖن، السلام علیکم۔ تُہۍ چھِو زانان زِ یتھ وقتس اندر أسۍ روزان چھِ، یہِ چھُ اکھ عجیٖب وقت۔ تہِ چھُ سپدان یہِ نہٕ سوٚرمُت چھُ۔ زندگی ہٕنٛدۍ حدِ آداب چھِ بدلان۔ یہِ اوس تہِ چھُنہٕ، یہِ چھُ تہِ روزِ نہٕ۔ مگر چوٗنٛکہِ اِنسان چھُ، ربس ژورِ نہٕ زانٛہہ اَتھٕ گَتھ، سلسلہٕ چھُ چلان، سلسلہٕ چھُ چلان، سلسلہٕ چھُ چلاوُن۔ ییٚلہِ أسۍ وٕچھان چھِ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہُنٛد سۄزر بۄزر، ایٖماندٲری، سادگی تہٕ طبیعتن نرم مزٲجی تہٕ بیٚیہِ سُہ پانہٕ ؤنۍ محبت، ییٚمہِ سۭتۍ أسۍ پرزناونہٕ چھِ یِوان پوٗرٕ دُنیاہَس اندر، أسۍ چھِ یَتھ نتیٖجَس پٮ۪ٹھ واتان، ییٚتہِ چھِ تِتھۍ نفر ؤتھمٕتۍ، تِتھۍ بُزرگ آمٕتۍ، یِمو أسۍ لول تہٕ محبت چھِ ہیٚچھنٲومٕتۍ، یِمو نفرتن ٹکھ چھُ دیُتمُت تہٕ یِمو پننہِ وقتہٕ اِنسٲنیتس اکھ عظیٖم خدمت کٔرمٕژ چھِ۔ کینٛہہ وقت برونٛٹھ اوس کٔشیٖرِ منٛز لالہٕ صٲبِ آرگٲمۍ۔ یہِ تہِ اوس اکھ دزوُن شمع۔ امہِ شمع سۭتۍ آیہِ واریاہ شمع بیٚیہِ زوتنہٕ۔ تہٕ علاقے گاندربل یوٚتام تعلق چھُ، ییٚتہِ آیہِ کینٛہہ نٔوۍ ژٲنٛگۍ بدِ کڑنہٕ، یِم از تام گاشُر کران چھِ۔ یِمن منٛز چھِ امہٕ وتلٲے، یِمن منٛز چھِ ندیٖم صٲب، یِم گُزریمٕتۍ چھِ، بیٚیہِ تہِ کینٛہہ دوست تہٕ بُزرگ۔ مگر یِمن سارنٕے اندر ییٚمِس وٕنکیٚنس واریاہ پرزنت چھےٚ، تِم چھِ عبدالسلام بٹ المعروف سلام شیر پتھری۔ یِم چھِ اَسہِ سۭتۍ حض، مےٚ چھُ باسان، یِمن سۭتۍ کرو أسۍ کتھ کلام، لال صٲبس مُتعلق تہِ زانو تہٕ شیر پتھری صٲبس مُتعلق تہِ۔ شیر پتھری صٲب، أسۍ چھِ تۄہہِ خۄش آمدید کران یتھ پروگرامس منٛز۔ یہِ چھِ سٲنۍ خۄش قسمتی، أسۍ زانو از تُہنٛدِس مُرشِدس تہٕ تۄہہِ نسبت کینٛہہ۔ اَسہِ ؤنۍتو تُہۍ گۄڈٕ تُہنٛزِ شٲعری، تُہنٛدِس سلوٗکس، تُہنٛدِس طریٖقس پٮ۪ٹھ کتھ کرنہٕ برونٛٹھ، تُہۍ کتِکۍ چھِو، کیٛاہ دٔلیٖل چھِ، گریُک ماحول کیُتھ اوس تہٕ تمہِ پتہٕ تُہنٛز زندگی کِتھ پٲٹھۍ گٔے شروٗع؟ حضوٗر، سون بچپن اوس یتھ گامس ونان چھِ کۄرگ۔ علاقہ شیر پتھرِ منٛز چھُ واقع یہِ گام اکھ، تہٕ ناو چھُس کۄرگ، ڈسٹرکٹ گاندربلس منٛز۔ پتہٕ ییٚمہِ وقتہٕ بہٕ وارٕ وارٕ بڑیوس، ماجہِ زاس، پرٛتھیوس، ہیوٚر ہیوٚر بڑیوس، تہٕ مےٚ گوٚو عشقِ نبیُک شوق دِلس منٛز پٲدٕ۔ نہ، گۄڈٕ سبق پوٚروٕ کوٚروٕ کِنہٕ نہ؟ گۄڈٕنیتھ اوسُس سکوٗل بچہِ، اتھ اوسُس بچپنس منٛز سکوٗلس منٛز پران، تہٕ یہِ اوسُس پننِسٕے گامس منٛز پران، اتہِ اوسُم ٲٹھمہِ جمٲژ تام کٔرٕم تعلیٖم حٲصِل۔ امہِ پتن اوس دور رژھِ ہنا غُربتُک پہنس، تہٕ تیٖژ ٲس نہٕ کیپیسٹی میٲنِس مٲلِس، تہٕ مےٚ ہیوٚک نہٕ اتہِ برونٛٹھ پٔرِتھ کینٛہہ۔ تہٕ بیٚیہِ اوسُس بہٕ اکوے بچہٕ تٔمِس، تہٕ تٔمِس ٲس گریلوٗ کامہِ ہٕنٛز تہِ مجبوٗری، تہٕ بہٕ لوٚگُس گریلوٗ مجبوٗری کِنٮ۪تھ، تہٕ مےٚ ہیوٚک نہٕ اتہِ اپور پٔرِتھ کینٛہہ۔ بہرحال، وقت برونٛٹھ پکان پکان ییٚلہِ مےٚ رژھ کھنٛڈ پننہِ فِکرِ اصل پٲٹھۍ پیوس، تہٕ مےٚ گوٚو عشقِ نبیُک شوق۔ صلی اللہ علیہ وسلم۔ تہٕ چھُس بہٕ تتھ ژھانٛڈان، گاران، اپٲرۍ یپٲرۍ پکان پکان۔ کینٛہہ ٹایما گوٚو تہٕ مےٚ گوٚو تُلمُلہِ اوس فقیٖرا اکھ، أمِس ٲسۍ وَنان محمد صدیق بٹ سِدٕ صٲب، یہِ اوس فنا فی اللہ حسابس منٛز۔ أمِس سۭتۍ گوٚو مےٚ رٲبطہٕ اکھ زٕ ؤری۔ أمِس نِش اوسُس بہٕ وۄتھان بیٚہان تہٕ اَتٮ۪ن بڑیو مےٚ زیادَے شوق۔ أتھۍ دورس منٛز چھُس بہٕ اَکہِ دۄہ ریڈیو بوزان۔ ریڈیوَس پٮ۪ٹھ چھُ چلان کلامِ لالہٕ صٲبِ آرگٲمۍ۔ کلام چھُ چلان، یارٕ دٲدۍ کوٚرنم پارٕ یتھ جگرس، تی کس باو پدمٲنیے۔ واہ۔ ونہٕ ہا واوس لٲجنس داوس، آر نے تس آو دٲنیے۔ ییٚمہِ ساتہٕ اتھ منٛز یہِ ووٚن، بہٕ سنیوس اتھ منٛز۔ امہِ پتہٕ ووٚن أمۍ اتھ منٛز مِصرٕ اکھ، أمۍ فنکارن، نۄختہٕ روٚس مۄختہٕ ہار بالکل چھُ بیکار، پۄختہٕ کارن پٲرۍ زٲنیے۔ واہ واہ۔ نۄختہٕ گیٖر وۄستہٕ کار ژھانٛجوم بازار، لار سولٕرۍ لوٚبُم وٲنیے۔ واہ واہ واہ۔ تہٕ مےٚ آو خیال، لار سولٕرۍ وٲنۍ، یہِ گوٚو سولٕرۍ شعبان وٲنۍ۔ بِلکُل۔ تہٕ جناب شعبان سولٕرۍ صٲب۔ جناب شعبان صٲب، مےٚ دوٚپ، یہِ اوس وٲنۍ زٲژ تہِ۔ تہٕ مےٚ آو ذہن، امہِ پتہٕ ییٚلہِ یہِ ووت، بہٕ برونٛٹھ کُن پکان پکان گژھس، أمۍ ترٛوو لیکھُت۔ یہِ ہا لالہٕ ارغنۍ در ملکِ وجوٗد، بوٗد در بوٗد ژھانٛڈٲنۍ یے۔ مجنوٗن سٕنٛدۍ پٲٹھۍ مٔرۍ زِندَے روٗد مٲلہٕ چانہِ لٲلہٕ مرجٲنی یے۔ واہ، واہ۔ یہِ گوٚو مےٚ سٮ۪ٹھاہ سٔنِتھ دِلس منٛز، بس مےٚ روٗز تڑپ۔ تڑپس منٛز پکان پکان دۄہ اکھ بنیٛاو قۄدرتُک فٲصلہٕ، اکھ شخصا اکھ آو مےٚ گرے۔ تہٕ یہِ چھُ شٲعری کران۔ ٹھیٖک۔ یہِ لوٚگ مےٚ پنٕنۍ شٲعری وننہِ، ہے، بہٕ چھُس شٲعری کران۔ مےٚ دوٚپمَس، ہے، بہٕ تہِ کرٕ ہا شٲعری، یہِ کِتھ پٲٹھۍ چھِ کران؟ ٹھیٖک۔ دوٚپُن، مےٚ چھُ پیٖر۔ مےٚ دوٚپمَس، کُس؟ دوٚپُن، لالہٕ صٲبِ ارغنۍ۔ صحیح۔ مےٚ دوٚپمَس، مےٚ نہِ سا ژٕ توٗرۍ۔ یہِ سپُد واقعہ، أمۍ تُلُس بہٕ پانَس سۭتۍ۔ اَتھ راتَس بیوٗٹھ یہِ مےٚ نِش، روٚٹ مےٚ یہِ گَرِ، صُبحَس تُل مےٚ یہِ پانَس سۭتۍ، مےٚ دِژ نہٕ أمِس ییٖژ فُرصت۔ تہٕ بہٕ ییٚلہِ ووتُس لال صٲب ارغٲنِس نِش تہٕ اَتہِ کوٚر کَتھا باتھا، خٲر پٲٹھا دربارا کوٚر۔ اَمہِ پَتہٕ ووٚنُم أمِس، دوٚپنَس، وۄنۍ حظ یُتھ بہٕ چھُسَے، تیُتھ چھُ یہِ تہِ۔ لالہٕ صٲب ارغٲنۍ ووٚتھُس، دوٚپنَس، مےٚ چھِ سٲری ہِہی۔ یہِ گٔیہِ کَتھ۔ اَتہِ درٛاس بہٕ، آتھوار بَٹوار ٲسۍ یِم گَرِ آسان، بہٕ درٛاس، بہٕ ووتُس گَرٕ، مےٚ لٔج تڑپ، بیٛاکھ آتھوار وٲژ، بہٕ گوس لال صٲبَس نِش۔ بیٚیہِ ڈایریکٹ وۄنۍ لال صٲب ارغٲنِس نِش۔ تہٕ اَتٮ۪ن سیوٚد کوٚر مےٚ دستِ بیعت۔ رایہِ سلوٗکٕچ، رایہِ حقٕچ۔ تہٕ کٔر اَسہِ کیٛاہ کَتھ چھِ آسان، یہِ چھِ آسان، بِلکُل، پیٖرَس تہٕ طٲلبَس درمیان راز۔ تہٕ پَگاہ لوٚگُس بہٕ تہِ شٲعری کَرنہِ۔ ییٚلہِ بہٕ شٲعری کَرنہِ لوٚگُس تہٕ بہٕ تہِ چھُس نِوان أمِس لالہٕ صٲبَس برونٛٹھ کُن یہِ پَنُن کلامہ۔ اَتہِ وٕچھ مےٚ بیٚیہِ تہِ کینٛہہ شٲعر۔ تہٕ یہِ چھُ بوزان میون کلام، وۄنۍ ییٚتٮ۪ن غلط کُنہِ جایہِ چھِ مےٚ آسان، اَتٮ۪ن دَپان، نہ، اَتٮ۪ن چھی غلط۔ اَتٮ۪ن کَر، وَن، لیکھ یِتھ پٲٹھۍ۔ پَکان گوٚو، لیکھان چھُس بہٕ، شیران چھُس بہٕ تہٕ مگر تان چھُس بہٕ أمِس بیاض ہٮ۪وان، چھُ دِوان چھُ مےٚ یہِ دستخط وۄنۍ کٔرِتھ، دَپان چھُ، یہِ ہا چھِ اَسہِ سرٹِفکیٹ۔ صحیح۔ یِتھ پٲٹھۍ جج چھُ کاغذس کران دستخط، پَتہٕ چھِ مۄہر ترٛاوان، چھُ بَنان سُہ آرجِنل، اگر نہٕ تیٚلہِ گوٚو نقلی کاغذ۔ تہٕ یہِ دستخط چھِ ژےٚ سرٹِفکیٹ۔ دور گوٚو برونٛٹھ پَکان پَکان، ییٚمہِ ساتہٕ میٛٲنۍ شٲعری کریکٹ گژھان گژھان وٕچھ، تہٕ اَکہِ ساتہٕ تُلُم قلم تہٕ لیوٗکھُم، یہِ ہسا چھِ درُست شٲعری، ییٚتہِ یور چھَنہٕ اَسہِ کریکشنٕچ ضروٗرت کِہیٖنۍ۔ یہِ تھوٚوُن لیکھِتھ تہٕ پٮ۪ٹھٕ کوٚرنَس دستخط، دوٚپُن، وۄنۍ چھے نہٕ کریکشنٕچ ضروٗرت۔ تام گوٚو کینٛہہ ٹایما تہٕ خۄدایَس اوس فٲصلہٕ کَرُن، یِم ؤتھۍ 1988 منٛز تہٕ درٛاے پنٛنِس وطنَس کُن۔ یہِ گوٚو شیر پتھری صٲب سورُے ٹھیٖک، مگر بُنیٲدی طور چھِ یہِ کَتھ زانٕنۍ، تُہۍ گوٚو نہٕ محض شٲعری خٲطرٕ کینٛہہ اور۔ نہ، نہ، نہ۔ تُہۍ گوٚو تَمہِ ہدایتہٕ خٲطرٕ، ییٚمہِ سۭتۍ پَنُن عقبہ ٹھیٖک بَنہِ، کانٛہہ تربیت میلہِ، یُس باقیَن سلسلہٕ واتہِ پگاہ۔ تَتھ مُتعلق کیٛاہ کوٚروٕ تہٕ کِتھ پٲٹھۍ بَنہِ؟ ییٚمہِ خٲطرٕ بہٕ اور گوس، اَتھ سۭتۍ گوٚو مےٚ معہد اَتٮ۪ن۔ یہِ معہد چھُ آسان سٮ۪ٹھاہ وسیع موضوع تہٕ اَتھ منٛز چھُ آسان راز۔ اَتھ معہدَس منٛز ییٚمہِ ساتہٕ بہٕ پَکان پَکان گوس، یہِ چھُ مٔنزِل بَے مٔنزِل پَکُن، پَکان پَکان گوس تہٕ اَکھ دۄہ سَپُد واقعہ۔ میٛانہِ گَرِ چھُ لالہٕ صٲب ارغٲنۍ تہٕ أمۍ کوٚر باقٕے مسلن مُتعلق، میٛانٮ۪ن گریلوٗ مسلن مُتعلق تحقیٖقات، دوٚپُن، یِم مسلہٕ کٔرۍ مےٚ حل۔ مےٚ ووٚن أمِس، اَسہِ چھُ معہد، مےٚ چھُ راہِ حقُک تہٕ راہِ نبیُک ضروٗرت۔ صحیح۔ تہٕ یَتھ پٮ۪ٹھ بہٕ ژےٚ نِش آمُت چھُس، تہٕ بہٕ گژھٕ اَتھ مٔنزلَس کامیاب گژھُن۔ اِنشاءاللہ۔ تہٕ وقت گوٚو، ییٚمہِ ساتہٕ یِم ییٚمہِ دُنیا منٛز درٛاے، تہٕ پَتہٕ گوٚو منٛزٕ کینٛہہ ٹایم، أکِس ؤرِیَس گوس نہٕ بہٕ اور کِہیٖنۍ۔ اَکھ ؤری گٔژھِتھ چھُس بہٕ وٕچھان خواب، بہٕ چھُس اَتہِ، اَتہِ چھُ ژۄن یارَن ہُنٛد اَستان آرگامَس پٮ۪ٹھ کَنہِ، دٔچھنِس پٮ۪ٹھ کَنہِ ژۄن یارَن ہٕنٛز زِیارت۔ بالہٕ تھٔنٛگِس پٮ۪ٹھ۔ بالہٕ تھٔنٛگِس پٮ۪ٹھ۔ لالہٕ صٲبَن کوٚڑُس بہٕ پانَس سۭتۍ، دوٚپُن، وۄتھ سا ژۄن یارَن ہُنٛد گژھو۔ یُس بہٕ خوابَس منٛز وٕچھان، دوٚپُن، ییٚلہِ ژۄن یارَن ہُنٛد نزدیٖک وٲتۍ، مگر بہٕ چھُس نہٕ وٕچھان یہِ پہاڑ، بہٕ چھُس وٕچھان پوشہٕ باغ۔ یہِ گوٚو گۄڈٕ دٔچھُن ہیٚرِم حِصہٕ۔ آ، ییٚلہِ نزدیٖک ژۄن یارَن ہُنٛد أسۍ وٲتۍ، لالہٕ صٲب چھُ مےٚ برونٛٹھ برونٛٹھ، یہِ پھیوٗر واپَس۔ اہن حظ۔ یہِ ووٚتھ، دوٚپُن، ژٕ وَن تہٕ، ژےٚ گوٚے اَکھ ؤری یور یِنسٕے۔ ژٕ کَتہِ چھُکھ آسان؟ ٹھیٖک۔ بہٕ چھُس خوابَس منٛز أمِس وَنان پَنٕنۍ پٲٹھۍ، مطلب، سادگی۔ بہٕ چھُس أمِس وَنان، ژٕ حظ موٗدُکھ، وۄنۍ کَس نِش یِمہٕ بہٕ؟ یہِ ووٚتھ مےٚ اورٕ، دوٚپُن، ہے، بیکلا، بہٕ نہ چھُس نہٕ موٗمُت، بہٕ چھُس زِندَے۔ ٹھیٖک، ٹھیٖک۔ ژٕ ہا یی زِ یوٗرۍ، نہ چھُے ژےٚ کُنہِ جایہِ گژھُن، نہ چھے ژےٚ کُنِچ ضروٗرت۔ ژٕ ٲسۍ زِ یوٗرۍ یِوان، تہٕ ییٚلہِ تہِ کُنِچ ضروٗرت پیٚیہِ، تہٕ بہٕ چھُس زِندَے۔ بہٕ نا موٗمُت چھُس نہٕ کینٛہہ۔ تہٕ یہِ گٔے مےٚ تڑپ، صُبحن پھوٚل گاش، بہٕ ووتُس بیٚیہِ آرگام۔ تہٕ پتہٕ روٗدُس بہٕ برابر اَتھ سلسلس منٛز چلان۔ وقتہٕ وقتہٕ پیٚیہِ مےٚ ضروٗرت پننِس مُرشِد سٕنٛز، انشاءاللہ شُکُر خۄدایَس کُنتھ، ییٚمہِ ساتہٕ مےٚ تٔمۍ سٕنٛدِ تعاوُنٕچ ضروٗرت پیٚیہِ۔ مرد چھِنہٕ مران، نہ، مرد چھِ آسان پٔزۍ پٲٹھۍ زِندٕ، یہِ چھُ بہٕ دۄن۔ صحیح۔ نتہٕ چھِ آسان مرد بے شک، نہ، بے شک پٲٹھۍ چھِ آسان مرد زِندَے۔ نہ، ییٚمہِ ساتہٕ تِمو وۄنۍ تۄہہِ پٮ۪ٹھ مہربان سپٕدۍ تہٕ بیٚیہِ پَنُن تقدیٖر تہِ جاگیو تۄہہِ، تِمو کیٛاہ وۄنۍ پرہیز مُتعلِق عمل ووٚنُکھ، کیٛاہ ووٚن تِمو تۄہہِ؟ عمل چھِ صوٗفی اِزمٕچ عمل۔ وسیع عملہ اکھ۔ اتھ عملہِ منٛز ییٚلہِ زن وٕچھو، یہِ چھِ عمل سارنٕے عملن ہٕنٛز بادشاہ۔ اتٮ۪ن سیوٚد چھُ گۄڈٕنیتھٕے مردس زٮ۪و گژھان بنٛد۔ رفتار گفتار اتھ جایہِ چھُنہٕ۔ رفتار گفتار اتھ جایہِ چھُنہٕ۔ من عرف نفسہ فقد عرف ربہ۔ پنُن پان پچھانُن تہٕ خۄدا یی پچھاننہٕ۔ امہِ پتہٕ چھُ اتھ پٮ۪ٹھ من عرف ربہ فقد لسان رسالہ۔ واہ واہ۔ ییٚمۍ خۄداے پچھون، تس چھنہٕ زٮ۪و، راز ہیٚکہِ نہٕ سُہ ؤنِتھ۔ تس چھِ راز وننس بین۔ اگر سُہ راز ونہِ، تیٚلہِ گژھِ سُہ یِتھ پٲٹھۍ رحیٖم صٲب ونان، منصوٗرۍ مٔتۍ کُنُن نٮ۪نٛگلے زٮ۪و، یامتھ یہِ سۄکھن بازر پیوٚو، تٔمۍ کونہٕ زونُے ننٮ۪ر گوٚو۔ لہذا أمِس چھُنہٕ راز بنان ونُن کِہیٖنۍ۔ تہٕ أمِس چھِ پٮ۪وان لُکہٕ کتھٕ ہیٚنہِ، لُکہٕ پامہٕ ہیٚنہِ تہٕ تیز تہِ ونٮ۪س کانٛہہ، یہِ تہِ برسر ہیوٚن تہٕ رازس چھَس بین آسان۔ یہِ چھُ رازِ نبی، یہِ چھُ سٮ۪ٹھاہ وسیع۔ سیٖنہٕ بہ سیٖنہٕ لڑناوُن۔ تہٕ یہِ چھُ، وۄنۍ ونو أسۍ کہِ مطلب واریاہ چھِ اتھ منٛز توتہِ تضاد تہِ آسان۔ ییٚمہِ ساتہٕ سٲنۍ پیغمبر صلی اللہ علیہ وسلم بیعتِ رضوان کوٚر، رضوان چھِ عربس منٛز جاے اکھ۔ اہن حض۔ اتٮ۪ن کوٚر 72 صحابن تٔمۍ بیعت۔ گوٚو یہِ چھےٚ بیعت۔ صحیح۔ سیٖنہٕ بہ سیٖنہٕ چھُ۔ چلان۔ تہٕ لہذا کٔرِتھ پتہٕ پکان پکان برونٛٹھ کُن، برونٛٹھ کُن گوس بہٕ، تہٕ یوٗت مےٚ بانہٕ اوس، تیوٗت بوٚر تٔمۍ، تتہِ ٲس نہٕ برنس تھکھ، نہ یوٗت مےٚ پنُن بانہٕ اوس۔ شُکر الحمدللہ، تہٕ یتھ منٛز تہِ ووت سٮ۪ٹھاہ۔ تہٕ تٔمۍ تہِ کوٚر نہٕ اتھ بانس منٛز ترٛاونس وارے۔ تربیتس منٛز یِنہٕ برونٛٹھ تہٕ تربیت پرٛٲوِتھ کیٛاہ باسے تۄہہِ زندگی منٛز یا وۄتھنس بیٚہنس منٛز فرق؟ تربیت برونٛٹھ ییٚمہِ ساتہٕ ونو، سۄ چھَنہٕ زندگی کینٛہہ۔ ییٚمہِ ساتہٕ بہٕ پتہٕ یتھ منٛز گوس، تربیتس منٛز آس، ادٕ باسیو مےٚ زندگی چھِ یِہوٚے۔ امہِ برونٛٹھ اوس مےٚ، باسیو مےٚ، پتہٕ ییٚمہِ ساتہٕ بہٕ اتھ منٛز گوس، مےٚ باسیو ہۄ چھَنہٕ زندگی۔ سۄ چھِ قرآن تہِ ونان، ایہا الناس، اے لُکو، مےٚ کٔرمو تُہۍ پٲدٕ چارپا، بلکہِ تمہِ کھۄتہٕ بتر۔ تہٕ ییٚتٮ۪ن یورٕ کیٛاہ ونان، ایہا الذین، اے ایمان والیو، خۄدایس کھوژِو۔ خۄدایس کھوژُن پٮ۪وان گُزارٕ وٲلِس، ژوٗرس۔ ژوٗرس چھُ پٮ۪وان، خۄداے چھُنہٕ ژوٗر۔ ژوٗرس چھُ پٮ۪وان کھوژُن گُزارٕ وٲلِس، کیٛازِ مےٚ چھِ رۄپیہِ لچھ یا 10 لچھ أنٛدرٕ کنہِ، اتھ ما یِیَم ژوٗر، یہِ ما نِیَم، أمِس چھُ وُنٛدُر گژھان۔ ییٚمِس نہٕ کِہیٖنۍ اوس، سُہ چھُ شۄنٛگان ننٛگے۔ تس چھِ ہِشی کتھا۔ ننٛگس نِندٕر پرٛنٛگس پٮ۪ٹھ۔ یِتھے پٲٹھۍ ژوٗر چھُ پھران أمیٖرس، ننٛگس شیطان چھُ گژھان مومنس۔ آ، صحیح، صحیح۔ ہُمِس گژھِ نہٕ۔ تس کیٛاہ نی تتہِ؟ ہسا ژوٗر یی توٚت، ییٚتہِ تٔمِس کینٛژھا حٲصِل گژھِ۔ ییٚتہِ نہٕ تٔمِس حٲصِلٕے کینٛہہ گوٚو، سُہ کیٛاہ کرنہِ گژھِ تور؟ صحیح۔ شیطان چھُنہٕ ہُمِس گژھان، سُہ چھُ مومنس گژھان۔ مومنس چھُ زیادٕ خطرات آسان ابلیسس کھوژنٕکۍ۔ وۄنۍ چھُ یہِ کتھ پھِرِتھ خۄدایس کھوژُن، خۄدایس چھُنہٕ کھوژُن، دوستس چھُنہٕ کھوژُن، کھوژُن چھُ دُشمنس۔ صحیح۔ یہِ چھُ دُشمن کھڑا یورٕ کَنۍ، أمِس چھُ کھوژُن۔ تہٕ صوٗفی چھُ کڑان یِمنٕے کتھن بدِ۔ یہِ چھُ کڑان راز اَمِکۍ۔ چھُ کیٛاہ؟ تہٕ برونٛٹھ کُن، برونٛٹھ کُن پٔکِتھ چھُ أمۍ سُنٛد منزلہٕ آسان واریاہ تھوٚد۔ تہٕ پرہیز وغٲرٕ ما ووٚن پیٖر صٲبن؟ پرہیزے آسان چھُ، پرہیز چھُ آسان واریاہس۔ گۄڈٕنیُکُے پرہیز گوٚو، زبان گژھِ روزٕنۍ اخلاقن منٛز۔ اَمہِ پتہٕ گژھِ نہٕ اَپزِس پٮ۪ٹھ کَن دَرُن، اَپُز نہٕ وَنُن، پزکٮ۪ن سۄکھنن پٮ۪ٹھ روزُن، ایٖماندٲری پٮ۪ٹھ روزُن، تھپھ تھۄسہِ پٮ۪ٹھ نہٕ روزُن۔ تہٕ یِم چھِ پرہیز، صوٗفیَس چھِ یِم پرہیز۔ کٲنٛسہِ سۭتۍ نہٕ، کٲنٛسہِ نہٕ ظُلُم واتناوُن۔ صوٗفی سٕنٛدۍ پرہیز چھِ یِمے۔ پتہٕ چھُ پرہیز باقٕے نفسٲنی پرہیز۔ کٲنٛسہِ چھُ وَنان، "ژٕ مہ سا کھےٚ ہُہ سیُن۔" سُہ گٔے بیٛاکھ کَتھا، سُہ پرہیز چھُ بیٛاکھ۔ تہٕ سُہ پرہیز چھُنہٕ یِتھٮ۪ن کَتھَن منٛز یِوان أنٛزراونہٕ۔ پرہیز چھُ بیٚیہِ کم گُفتار، کم نِندٕر وغٲرٕ۔ نِندٕر ٲسٕے نہٕ، نہ چھے یی۔ اہن حض۔ ییٚلہِ زَن وٕچھو، فراز صٲب، نہ ٲس تِمن وقتن نِندٕر تہٕ نہ چھےٚ وٕنکیٚنس بیٚیہِ۔ ییٚلہِ زَن اَکہِ دۄیہِ لَٹہِ ژےٚ تہِ کوٚرتھم سار کیٛاہ ہٮ۪تھ نِندٕر آس کران، مےٚ دوٚپ، مےٚ چھَنہٕ۔ ییٚلہِ تَتہِ چھُ وَسان، ییٚمہِ ساتہٕ سۄ نارٕ چھَل چھِ پٮ۪وان کُنہِ چیٖزَس پٮ۪ٹھ، اَتھ چھَنہٕ پَتہٕ قرار آسان۔ نِندٕر چھے نہٕ وٕنکیٚس، مطلب، وۄنۍ بُزرگ تہِ، وٕنکیٚنَس چھَنہٕ مےٚ نِندٕر کِہیٖنۍ۔ تہٕ سُہ چھُ اورچہِ یِہوٚے زیٖر چھِ۔ یہِ چھِ چھی، ییٚلہِ چھی کُنہِ چیٖزٕچ لٔج، صحیح۔ اَتھ چھُ پانَے بے قرٲری۔ یَتھ نہٕ چھی ہی لَجہِ، یَتھ چیٖزَس، اگر زخم لَگہِ جِسمَس پٮ۪ٹھ، اَتھ چھِ بے قرٲری، اَتھ چھِ دَگ۔ صحیح۔ ییٚلہِ نہٕ لوٚگُے، تیٚلہِ کَتھ چھِ؟ صحیح۔ لہذا یہِ چھُ نظام۔ سلسلہٕ کیٛاہ چھُو تۄہہِ؟ سلسلہٕ اوس میٲنِس رہبرس ترٛےٚ۔ اہن۔ اکھ اوس سہروردی، بیٚیہِ اوس چشتی۔ ٹھیٖک۔ بیٚیہِ اوس لاسٹَس قٲدری۔ اچھا، اچھا، اچھا۔ سہروردی سلسلس پٮ۪ٹھ تہِ اوس پکان، چشتی سلسلس پٮ۪ٹھ تہِ، تہٕ لاسٹس پٮ۪ٹھ اوس قٲدری سلسلس پٮ۪ٹھ۔ تہٕ قٲدری سلسلہٕ روٗد اینڈس تانٮ۪تھ تِمن۔ اہن حظ۔ آ، چشتی سلسلس منٛز ٲسۍ تِم، اَکہِ چھِ آسان سلسلس منٛز، صحیح، پنُن پنُن طریٖقہٕ، تہٕ ترٛےٚ سلسلہٕ ٲسۍ۔ کۭتِس کالس کٔر تۄہہِ تِمو تربیت؟ مےٚ روٗد تٔمِس سۭتۍ، تِمن سۭتۍ وۄتھُن بِہُن 15 ؤرین۔ اچھا۔ آ، 15 ؤرین۔ یوٚتام ییٚلہِ تِم ییٚمہِ عالمہٕ وٲصِل سپٕدۍ۔ آ، اوٚتام۔ پتہٕ ما پیوٚو تۄہہِ، تِم ٲسِو خام کُنہِ جایہِ کِنہٕ؟ اگر ٲس تہِ خٲمی کُنہِ جایہِ تہٕ شُکُر تٔمۍ سٕنٛزِ حیٲتی کُنتھ تہٕ تٔمۍ سٕنٛزِ کریٖمی کُن، تَتھ منٛز کٔر مےٚ تٔمۍ ہُتھ منٛز تہِ مدد۔ چوٗنٛکہِ تُہۍ چھِو کران تہِ چھُ۔ وۄنۍ گوٚو، یہِ چھُ راز، یِم کَتھٕ چھَنہٕ بَنان وَننہِ، نَتہٕ کوٚر تِمو مےٚ مدد ہُپٲرۍ تہِ تہٕ یَپٲرۍ تہِ پرٛٮ۪تھ سایڈٕ۔ صحیح، تی چھُ پوٚز تہِ۔ مےٚ ؤنۍتو اَکھ چیٖزا بیٚیہِ۔ وۄنۍ ییٚمہِ ساتہٕ، مطلب، تۄہہِ چھُ یُن گژھُن، تۄہہِ نِش آیہِ لُکھ، کینٛہہ آیہِ دعایہِ خٲرٕ باپتھ، کینٛہہ آیہِ اَسہِ تہِ ہاو تَس یہِ وَتھ، باقٕے چیٖز۔ اَتھ گژھِ آسُن باضٲبطہٕ اِنسانَس سند، ختِ ارشاد۔ سُہ کوٚرا تِمو نیرنہٕ برونٛہہ تۄہہِ عطا؟ آ، سُہ اوس مےٚ نیرنہٕ برونٛٹھٕے سُہ ختِ ارشاد، آ، سُہ اوس 3 ؤری برونٛٹھ مےٚ تِمو کوٚرمُت۔ آ۔ تَمہِ پَتہٕ درٛاے تِم 3 ؤہرۍ دُنیا منٛز۔ سُہ اوس ختِ ارشاد مےٚ تِمو کوٚرمُت۔ تہٕ وۄنۍ گوٚو، اوٚتانۍ ٲسۍ مےٚ نِش کَمٕے پَہَن لُکھ یِوان۔ اَمہِ پَتہٕ آے پَتہٕ قُدرتی زیادٕ۔ اوٚتانۍ اگر مےٚ نِش کانٛہہ یی ہے، بہٕ اوسَن نِوان توٗرۍ۔ صحیح، صحیح۔ تہٕ ییٚمہِ ساتہٕ تَمہِ پَتہٕ یِم آے، پَتہٕ روٗدۍ مے نِش، کٕم آے، کۭتیٛاہ کُس آو تہٕ ختِ ارشاد کَس کِتھ پٲٹھۍ چھِ رہبری، کَس کیٛاہ چھُ، کٲنٛسہِ چھُ آسان ضروٗرت دعٲے خٲرٕے یوت۔ اَکی مِزاج چھِنہٕ لُکھ آسان کینٛہہ۔ أکِس چھُ آسان اَکھ چیٖزا ضروٗرت، بیٚکِس چھُ آسان بیٛاکھ چیٖزا ضروٗرت۔ یہِ اوس سُہ فرماوان، ییٚمہِ ساتہٕ اَکہِ ساتہٕ تٔمِس نِش تہِ آو اَکھ شخصا اَکھ، پَتہٕ لوٚگ سُہ تٔمِس منٛگنہِ واریاہ چیٖز۔ پَتہٕ درٛاو سُہ، پَتہٕ ووٚننَس بیٚکہِ شخصَن، دوٚپنَس، "ژٕ کیٛازِ چھُکھ ہُمِس دِوان ہُہ، ییٚمِس دِوان یہِ؟" یہِ ووٚتھُس یورٕ، دوٚپنَس، "مےٚ ہا چھُ سٲلِم فیٖلڈ اَتھَس کٮ۪تھ۔ تہٕ مےٚ یُس یہِ منٛگہِ، تَس تہِ چھُ مےٚ دیُن۔ چاہے یہِ اَصٕل ٲسِن یا خراب ٲسِن۔" تہٕ یِتھَے پٲٹھۍ چھُ فقیٖرَس نِش یُس یِیہِ، أمِس چھُ دیُن۔ أمِس چھَنہٕ رُکاونٕچ طاقت کینٛہہ، أمِس چھُ دیُن۔ پَتہٕ چھُ ہُمِس پَتہٕ بانہٕ، یَس یُتھ آسہِ، تَس تیُتھ واتہِ۔ یِمن ہُنٛد تُہۍ تربیت کران چھِو، تِمن منٛز چھا کٲنٛسہِ سُہ حوصلہٕ، سُہ پکنایہِ یہِ مِشن برونٛٹھ؟ آ، شُکُر الحمدللہ چھُ واریاہ۔ واریاہن چھُ۔ أکیٛاہ چھُ اَتھ منٛز مےٚ اَکھ ییٚتہِ، ییٚمِس چھُ ناو محمد اشرف ڈار۔ اہن حظ۔ یہِ تہِ ہیٚکہِ پکنٲوِتھ۔ بیٛاکھ چھُ، أمِس چھُ ناو محمد مقبوٗل بٹ۔ زٕ چھِ یِم ییٚتی مےٚ۔ یہِ تہِ ہیٚکہِ پکنٲوِتھ۔ بیٛاکھ گوٚو محمد شفیع بٹ، یہِ تہِ پکنایہِ۔ پکناوَن وٲلۍ چھِ، یِم چھِ موقعہٕ پرٛزنٹ ییٚتہِ نہٕ کینٛہہ۔ تہٕ یِم نٮ۪بر تہِ چھِ۔ تہٕ اکھ زٕ چھِ شٲعر تہِ، شٲعری تہِ وۄنۍ کران۔ اکھ زٕ چھِ شٲعری تہِ کران۔ یہِ چھُ گژھان کٲنٛسہِ، یہِ چھُ قرآنِ مجیٖد پروردگارِ کریٖم وَنان، شٲعرَس ہسا چھُ یہِ دِل مےٚ دیُتمُت۔ اَدٕ چھُ یہِ کران شٲعری، أمِس چھُنہٕ یہِ دِل پَنُن کینٛہہ۔ لہذا یُس یَس تٔمۍ یہِ دِل دیُت، سُہ کَرِ یہِ شٲعری۔ صوفیانہ شٲعری منٛز چھِ یہِ لیکھان پَنُن عرف سلام شیر پتھری حظ۔ تہٕ یہِ چھُ یِتھ پٲٹھۍ لال صٲبُن طٲلب حظ۔ تہٕ أسۍ چھِ أمۍ سٕنٛدۍ فرزند۔ تہٕ اَسہِ چھِ آسان گرِ محفل وحفل، تہٕ بیٚیہِ چھِ یور یِوان دوستِ خۄدا باقٕے تہِ یِوان، تہٕ اَسہِ چھِ آسان یہِ یُن گژھُن یور واریاہ کینٛہہ، تہٕ أسۍ چھِ أتھۍ منٛز آسان۔ أسۍ چھِ شُکُر پَران تَتھ رب العزتَس کُن لاکھ لاکھ کہِ اَسہِ سون فادر چھِ اَمہِ لٲنہِ ہُنٛد نفر، لال صٲبنہِ لٲنہِ ہُنٛد نفر، اَمہِ لٲنہِ ہُنٛد نفر۔ أسۍ تہِ چھِ اَتھ کُن کران واریاہ کوٗشِش پَکنٕچ۔ أسۍ چھِ پنٛنِس مٲلِس پَتہٕ پَتہٕ پَکان، أسۍ دَپان اَسہِ تہِ ما لارِ اَمہِ منٛز کینٛژھا۔ ییٚمہِ ساتہٕ وۄنۍ مطلب یُن گژھُن آو، باقٕے چیٖز چھِ، پیٖر صٲبَس نِش یُن چھُ، اوزکٕچ سبیٖل کیٛاہ ٲس؟ یا پننہِ گرِ؟ آ۔ اَسہِ چھُ شُکُر الحمدللہ خۄداے سُنٛد خٲرات، زٔمیٖن تہِ سٮ۪ٹھاہ۔ اہن حظ۔ تہٕ اَسہِ چھُ غلات تہِ پَنُن بَنان سٮ۪ٹھاہ۔ تہٕ اَسہِ چھَنہٕ پٮ۪وان تَمِچ پرٛابلِم کینٛہہ۔ نہ، اَسہِ چھُنہٕ بازرَس پٮ۪ٹھ پٮ۪وان گژھُن کینٛہہ۔ ییٖژہن چھِ خۄداے سٕنٛز مہربٲنی۔ صحیح۔ یہِ چھِ وراثت مٲلۍ سٕنٛز پراپرٹی، تہٕ مےٚ تہِ کٔر اَتھ پٲروی۔ تہٕ اوزکُک حِساب چھُ اَصٕل، اَصٕل۔ شُکُر خۄدایَس کُن۔ تۄہہِ چھوا پننہِ حیٲتی، چوٗنٛکہِ تُہُنٛد یُس مُرشِد اوس، سُہ پتہ شٲعر چھُ تُہۍ۔ تِہنٛزِ حیٲتی منٛز کٔڑوا تۄہہِ کانٛہہ کِتابہ بازر کِنہٕ نہ؟ آ۔ کۄس ہِش؟ تَتھ ناو جامع معرفت، ٲس لۄکٹٕے پمفلیٹ اکھ بنٲومٕژ، جامع معرفت۔ ٹھیٖک۔ تہٕ ٲس مےٚ سۄ کٔڑمٕژ بازرس تِہنٛزِ حیٲتی منٛز۔ پتہٕ کۄس کۄس کِتاب کٔرٕو بیٚیہِ نشر؟ تَمہِ پتہٕ کٔر مےٚ تٔمِس پتہٕ بیٛاکھ کِتاب، تَتھ اوس ناو سوزِ عشق۔ سۄ چھِ ایپروٗوڈ ریڈیوَس منٛز تہِ گٔمٕژ۔ تَمہِ پَتہٕ کٔڑ مےٚ وۄندٕ شیہلتھ، یۄس وٕنکیٚس ییٚکیٛاہ پرٛزنٹ اَتھَس منٛز چھےٚ۔ اہن حظ۔ اَمہِ پَتہٕ کٔڑ مےٚ بیٛاکھ اسرار آشکار، سۄ چھِ چلان وٕنکیٚنَس کاروار، یَتھ منٛز چھپایہِ منٛز؟ آ، چھپایہِ منٛز چھِ چلان سُہ۔ اچھا۔ سۄ تہِ نیرِ دۄن ترٛٮ۪ن رٮ۪تن تام۔ خاص وجہ کیٛاہ چھُ گژھان ییٚمہِ ساتہٕ تُہۍ بٲتھ، کیٛازِ تُہۍ ما چھِو سونٛچان، تۄہہِ چھُو اورَے یِوان، کیٛاہ چھِ تَمہِ ساتہٕ کیفیت گژھان؟ اَمہِ ساتہٕ چھُنہٕ سمجھی یِوان کیٛاہ چھُ گژھان۔ اَمہِ ساتہٕ چھِ ژَلان یکدم کرٛٮ۪کھ نیٖرِتھ۔ آ، یہِ چھِ کھسان، سمجھی چھُنہٕ یِوان، ییٚلہِ زَن اَتھ منٛز آسی نہٕ اِنسان۔ لول ژوٗرو لول نارے، کیٛازِ زولُتھ پان میون، کیٛازِ زولُتھ پان میون۔ دولہٕ وٕچھنُے عاشقن چھی کران بِریان چون، چھی کران بِریان چون۔ خشم ہتیو رشکہٕ چانے، بال ہا درایس مارکن، بال درایس مارکن۔ مُشکہٕ سۭتی بازارن مۄلناوان تھان چون، مۄلناوان تھان چون۔ کش کٔڈۍ کٔڈۍ تیز لٲیِتھ تیٖر زولُتھ سیٖنہٕ میون، تیٖر ہا زولُتھ سیٖنہٕ میون۔ اشہِ وانے شام صبا، مےٚ ہا بوٚرُے دامان چون، مےٚ ہا بوٚرُے دامان چون۔ سنگ دِلو سنگ وٲنِج، ییٖژ مسا زیادٕ لاگ، ییٖژ مسا زیادٕ لاگ۔ ہنگہٕ منگے کانٛہہ اکھانا، چھُنہٕ بنان دیوان چون، چھُنہٕ بنان دیوان چون۔ کرٛیوٗٹھ عشقُن زیوٗٹھ سفرا، پیوم ژالُن کس ونے، پیوم ژالُن کس ونے۔ لوٗٹھ کوٚرتھم موٗل مالس، میوٗٹھ گوٚو مے خانہٕ چون، میوٗٹھ گوٚو مے خانہٕ چون۔ شام سۄندر دام لٔجِس، رام روٗدُکھ کیٛازِ دوٗر، رام روٗدُکھ کیٛازِ دوٗر۔ گامہٕ شہرن پامہٕ دیٖدی، گالنووُتھ پان ہا میون، گالنووُتھ پان میون۔ ساس پردے ژٔٹۍ مےٚ عشقن، خاص ہٮ۪تھ بیٚیہِ نیاس ہنگ، خاص ہٮ۪تھ بیٚیہِ نیاس ہنگ۔ آ سلام شیر پتھری، مےٚ ہا روٚٹُے دامان چون، مےٚ ہا روٚٹُے دامان چون۔ لول ژوٗرو لول نارے، کیٛازِ زولُتھ پان ہا میون، کیٛازِ زولُتھ پان میون۔ 91 چھُ مےٚ لیوٗکھمُت۔ اہن حظ۔ یہِ چھُ ستھ قٕسطہٕ، ییٚتھۍ وَندٕ شیلتَس منٛز۔ بہٕ چھُس بِہِتھ گرٕ کِس کِچنَس منٛز۔ اہن حظ۔ پتھر چھُس بِہِتھ، أتھۍ سۭتۍ گٔے مےٚ کیفیتٕے بدلے مےٚ۔ مےٚ ژوٚل نیٖرِتھ آز یی گرٕ سون جوگۍ مستانَے چھُم ژھانڈانَے 91۔ واہ، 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 واہ۔ ییٚلہِ مےٚ یہِ ژوٚل نیٖرِتھ، بس مےٚ گٔے ذہن ٹینشن، بہٕ ووتُس اَمہِ کِچنہٕ منٛز تھوٚد، بہٕ توٚرُس بیٚیِس کمرس منٛز۔ ٹھیٖک۔ اَتہِ کوٚرُم دروازٕ بنٛد۔ تہٕ تموک اوسُس چٮ۪وان تہٕ آز چھُم وۄنۍ بنٛد، جٔجیٖر رٔٹٕم، تموک ووٚرُم، تموک چھُس چٮ۪وان۔ اہن حظ۔ لیوٚکھ مےٚ یہِ قٕسطہٕ۔ ییٚلہِ یہِ قٕسطہٕ برابر گوٚو، مےٚ آو بیٛاکھ قٕسطہٕ أتی۔ ییٚلہِ یہِ برابر گوٚو، مےٚ آو بیٛاکھ أتی۔ صحیح، صحیح۔ سواد گنٹہٕ چھُ مےٚ لگان اَتھ۔ سوادس گنٹس منٛز چھُس بہٕ ستھ قٕسطہٕ کران کلیئر تہٕ بس پتہٕ چھُس دِوان نظر۔ یہِ آو نہٕ مےٚ سمجھ، بہٕ چھُس پانہٕ تہِ سنان کہِ مےٚ کِتھ پٲٹھۍ چھُ یہِ گژھان اَکہِ پتہٕ بیٛاکھ کھڑا، اَکہِ پتہٕ بیٛاکھ کھڑا۔ صحیح۔ لہذا یہِ چھُ تورکُے الہام، یہِ چھُ الہام۔ صحیح کتھ چھِ۔ تہٕ أتھۍ الہامس پٮ۪ٹھ چھُ پروردگارِ کریم شٲعرس دِوان اکھ فوقیت۔ سارنٕے چھُنہٕ دِوان۔ وۄنۍ چھِ تُہنٛزٕ خۄدایس حوالہٕ زٕ ترٛےٚ کِتابہٕ مارکس منٛز آمژٕ۔ مُریٖد تہِ چھِ تۄہہِ سٮ۪ٹھاہ۔ مےٚ ؤنۍتو اکھ چیٖزا، وُنہِ تہِ چھِ تِم لوٗکھ یِم دَپان چھِ، راہِ حقس پٮ۪ٹھ پکاو۔ ییٚمہِ ساتہٕ تۄہہِ نِش اَمہِ خٲطرٕ چھُ یِوان کانٛہہ، تُہۍ کیٛاہ چھِو وٕچھان أمِس، ییٚمِس تُہۍ کَتھ پَنٕنۍ ؤنِو، حرفِ حق دِیِو، تٔمِس حظ چھِو تُہۍ اِمتِحان کران، کینٛہہ وٕچھو کیٛاہ دٔلیٖل چھِ؟ حضرت جناب صحیح، مےٚ کریاو اَکہِ دۄہ أکِس۔ اہن حظ۔ اکھ شخص آو مےٚ نِش تہٕ مےٚ دوٚپ، بہٕ کرٕ أمِس آزمٲیش یہِ دریا۔ نہ دریا۔ نہ دریا۔ مےٚ ووٚن أمِس کَتھ، مےٚ دوٚپ، بہٕ وٕچھِ، یہِ کیٛاہ کَرِ۔ اَہَن حظ۔ تہٕ یہِ درٛاو خۄدایَس حوالہٕ، أمۍ کوٚر توکل أتھۍ پٮ۪ٹھ۔ مےٚ چھِ بٔچی اَکھ، تٔمِس تہِ چھِ زان، مےٚ چھِ عیالَس سٲرسٕے اَمی زان۔ سٮ۪ٹھاہ شُکُر، أمِس بٔچی آو میون رہبر خوابَس منٛز، لالہٕ صٲبِ آرگٲمۍ۔ دوٚپنَس، سلامَس وَن، وَتھ آس ہاوان سیوٚد۔ صحیح، واہ، واہ، واہ۔ کیٛاہ ووٚننَس؟ دوٚپنَس، سلامَس وَن، وَتھ آس ہاوان سیوٚد، یِم کَر۔ واہ۔ صُبحَنَس پیٚیہِ مےٚ بٔچی وٲتِتھ، دوٚپُن، ہے، ژےٚ کیٛاہ چھُے کوٚرمُت؟ مےٚ دوٚپمَس، کیٛاہ؟ دوٚپُن، لال صٲبَن دوٚپنَے، وَتھ آس ہاوان سیوٚد۔ ٹھیٖک۔ أتی چھُ مےٚ طرح کوٚرمُت، بہٕ چھُس سیوٚد ہاوان۔ اچھا، اچھا۔ سیوٚد۔ پَتہٕ تٔمِس تٔگۍ تَن پَکُن، سُہ چھُ تٔمِس پَنُن تعلیٖم نہ، کَم از کَم یہِ چھُو نا وٕچھان، وٕچھِو، مطلب، أمۍ سُنٛد أنٛدٕر، أمِس ما گژھِ دِل آسُن گۄڈٕ صاف، سایکل کٔرِتھ وغیرہ۔ کوٚرُم نا عرض، مےٚ کَرے اَکے ساتہٕ یہِ غلطی، مےٚ آو آرڈر، نہ سا یہِ مہ سا کَرٕے۔ ٹھیٖک۔ ژٕ ترٛاو دِژ أمِس، کیٛازِ میون رہبر تہِ اوس، سُہ اوس صرف وَوان، سُہ اوس اَنان رٔٹۍ رٔٹۍ، ژھٕنان ؤے ؤے۔ اچھا، اچھا۔ دَپان اوس، یہِ گژھِ وَوُن، یہِ چھُ راہِ نبی۔ یہِ گژھِ زٔمیٖنَس وَوُن، پَتہٕ چھِ زٔمیٖنٕچ خٲصیت، اَتھ کھسہِ تہٕ گٔے سرسبز زٔمیٖن، اَتھ کھسہِ نہٕ، یہِ گٔے بنجر زٔمیٖن۔ پننِس پیٖرٕ سٕنٛز کانٛہہ تِژھ کَتھا یۄس وٕنکیٚنَس نامُمکِن چھِ؟ واریاہ کَتھٕ چھِ۔ واریاہ کَتھٕ چھِ تِہِنٛدِ۔ تِمو چھِ واریاہ کمالات ہٲومٕتۍ، واریاہ معجزات کٔرمٕتۍ۔ وٕنکیٚنَس چھُ مےٚ باسان، وٕنکیٚن کِس دورَس منٛز چھِ نامُمکِن تِم گژھٕنۍ۔ یَتھ منٛز اَکھ معجزات چھُ سر زِندٕ وٕنکیٚنَس، اہن حظ۔ ییٚمِس سُہ چھُ کۄپوارِ درٛۄگمُلہ روزان۔ ییٚمِس کٔلۍ بب چھِ عام طور وٕنکیٚن وَنان۔ بہٕ زانہٕ، بہٕ زانہٕ۔ مشہوٗر کٔلۍ بب چھُ۔ آ، بہٕ زانہٕ۔ یہِ چھِ مےٚ پتہ سُہ کِتھ پٲٹھۍ ووٚتھ، مگر بہانہٕ گوٚو تٔمِس میٛانیو اَتھو تھوٚد وۄتھنُک۔ بہٕ چھُس اَتہِ، پیٖر تہِ چھُ اَتہِ، تَس چھِ أکۍ سٕنٛدۍ، تٔمِس چھِ وَنان بۄدٕ غلام رسوٗل، أہٕنٛدے گَرِ چھِ۔ ہُمۍ سٕنٛز موج آیہِ، أمے نیوٗنَس بہٕ گَرٕ، اَتہِ وُچھ مےٚ بِستَرَس منٛز مۄردٕ اَکھ، صرف کَران ژھرٛٹھ ژھرٛٹھ۔ مےٚ نیوٗ پیٖر اور، أمۍ تہِ وُچھ یہِ ژھرٛٹھ ژھرٛٹھ کَران۔ أمۍ سٕنٛزِ اَمہِ ماجہِ ووٚد سَکھ، دوٚپُن، مےٚ چھُ وٲحِد یِہوٚے اَکُے بَچہٕ زامُت، بیٚیہِ نہٕ کِہیٖنۍ۔ پراپرٹی چھِ سٮ۪ٹھاہ، مگر وٲحِد زاو، یہِ تہِ چھُنہٕ لایقار۔ بس أمۍ کٔر نظرا أمِس، دوٚپنَس، 6 رٮ۪تھ لَگَن أمِس، 6 رٮ۪تۍ تُلُن بہٕ یہِ تھوٚد۔ واہ، واہ، واہ۔ 6 رٮ۪تھ گٔے، سُہ گوٚو کھڑا۔ اہن۔ اچھا، پَتہٕ ییٚلہِ سُہ کھڑا گوٚو، دوٚپنَس، وُچھ أمِس بَتہٕ پٮ۪وان آپراونَس، دوٚپنَس، وۄنۍ کھیٛاوَن بَتہٕ تہِ پانَے، مگر تَمہِ پَتہٕ تٔمِس اوس نہٕ طالع کینٛہہ، تہٕ بَتہٕ کھیوٚو کیوٚن تٔمۍ پنٛنہِ اَتھٕ۔ سُہ گوٚو تَمہِ برونٛٹھٕے نیٖرِتھ۔ ؤریَس دۄن ؤرِیَن ییٚلہِ یہِ روٗد، دۄن ترٛٮ۪ن ؤرِیَن کنٹِنیوٗ، بس أمِس تہِ گٔے أمِس کٔلِس تہِ چاہت۔ أمِس چھِ وَنان چلا چلا اوٚتام۔ أمِس چھِ وَنان سٲری، لال باب تہِ چھُ أمِس لال آرگٲمۍ تہِ وَنان چلہٕ۔ ٹھیٖک۔ تہٕ گَرِ تہِ چھِس وَنان چلے۔ یہِ گوٚو، أمِس پٮ۪ٹھ تہِ ترٛوو أمۍ سِرُک اثر سورُے۔ سُہ تہِ چھُ شٲعری کران، سُہ تہِ چھُ ریڈیوَس اپروٗڈ۔ کِتاب تہِ أمِس پَتہ۔ کِتاب تہِ، کٔلۍ باب چھِ تٔمِس وَنان، بِلکُل، پانہٕ بِلکُل۔ چھُنہٕ کران وَنان کینٛہہ۔ پانہٕ چھُ وَنان، مگر نفر چھُ آسان برونٛٹھ کَنہِ، یہِ نفر چھُ وَنان، أمۍ ووٚن یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ پوٚز چھُ۔ سُہ نفر، سُہ چھُ تربیت کران لُکن، چھُ آسان کران، ہُہ نفر وَنان یِتھ پٲٹھۍ چھِ تربیت۔ تہٕ یہِ چھُ اکھ معجزات اکھ۔ بِلکُل۔ یہِ تھوٚو اکھ نموٗنہ اکھ لال آرگٲمۍ۔ صحیح، صحیح۔ یہِ ما چھُ سہل؟ صحیح، صحیح۔ ییٚمہِ ساتہٕ کانٛہہ نفرا اتھ تربیتس سۭتۍ لوٚگ، تٔمِس چھا شریعت نِش چھُٹی میلان کِنہٕ سُہ چھُ پابنٛدِ شریعت روزان؟ ہے نہ حظ، شریعت حظ باضٲبطہٕ کیٛازِ میلہِ شریعت نِش چھُٹی؟ نہ، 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 نہ۔ مےٚ وُچھ کینٛژن فقیٖرن بٔلۍ کھسان بوش۔ نہ، نہ۔ مےٚ وُچھ کینٛژن فقیٖرن تُندرُکُے جوش۔ سُہ گوٚو پتہٕ چھُ تَمہِ تور لا نہایت تَتے جبریٖل سپُد، پتھ چھُ مٲلِک پانہٕ حضرت نبی تاجدار دیکھو۔ لہذا سُہ گٔے برونٛٹھ سۄ کَتھ۔ صحیح، صحیح۔ توٚتَتھ وٲتِتھ، یُس توٚتَتھ واتہِ، سُہ ہیٚکہِ یِم کَتھٕ ؤنِتھ۔ صحیح۔ یُس وُنہِ وَسٲنی آسہِ، بَٹھِ پٮ۪ٹھَے کیٛاہ وَنہِ سُہ یِم کَتھٕ؟ اکثر یِم سٲنۍ صوٗفی شٲعر چھِ، یِم چھِ راہِ حقٕچ وَتھ ہاوان۔ اَتھ کیٛازِ کٔمی گژھان آز کل؟ یہِ کیٛاہ دٔلیٖل چھِ؟ یَتھ آز کٔمی گژھنُک وجہ چھُ علم الیقین تہٕ عین الیقین۔ علم الیقین چھُ یہِ کیٛاہ اَتھس کٮ۪تھ۔ صحیح، صحیح۔ وُنی روٚٹ مےٚ اَتھس کٮ۪تھ، یہِ گوٚو علم الیقین، یہِ اَتہِ لیکھِتھ اوس، یہِ ووٚن مےٚ۔ عین الیقین چھُ ڈایریکٹ سیٖن بہ سیٖن۔ عین الیقین نِش گژھُن چھُ طوالت لگان۔ وٕنکیٚنَس چھُ عدیٖم الفرصت لُکھ۔ پوٚز، پوٚز، پوٚز۔ وٕنکیٚس چھِ نفسٲنی پریشٲنی زیادٕ۔ صحیح کَتھ چھِ۔ ییٚمہِ دورٕ زیادٕ عین الیقین پکان اوس، اَمہِ وقتہٕ اوس اِنسانَس یِژٕے فِکِر، مےٚ گژھِ کالچَن ہاکَس سۭتۍ آسُن بَتہٕ۔ یا ٹیٚٹھ چاے آسٕنۍ۔ ییٚلہِ چٮ۪وان تہِ ٲسۍ، تہِ چھِ چایہِ پیالہٕ ہن تہٕ بس ٲسۍ شۄنٛگان۔ آز چھُ عدیٖم الفرصت، آز گژھِ أمِس شامن ناٹہِ پھوٚل آسُن۔ آز اگر نہٕ یہِ دۄہس رۄپیس 400 زینہِ، شامن ہیٚکہِ نہٕ أمِس پانس غذا بٔنِتھ، تہٕ اگر عیال آسٮ۪س، تَمِچ چھَنہٕ ذِکرٕے۔ یہِ چھُ وجہ یِہوٚے گوٚو کم پہن، اَمہِ بہانہٕ گوٚو کم پہن۔ وۄنۍ یِم تِم تورٕ کٔرمٕتۍ چھِ ازلہِ مقبوٗل، یۄس یُس تَس تورٕ کٔرِ تہٕ تَس چھُنہٕ تھوٚر یہِ ژھاے آسان۔ یَس سُہ ازلہٕ مقبوٗل کَرِ، تَس چھُ ہُتھ تہِ گژھان برکت تہٕ یَتھ تہِ گژھان برکت۔ صحیح۔ وۄنۍ گوٚو یُس ادیٖب الفرصت بَنیو ہے، مےٚ چھَنہٕ فرصت۔ صحیح۔ یہِ چھُ انگریٖزۍ شٲعر اکھ فلاسفر وَنان، دَپان، مشرف کیٛازِ چھُ گژھان؟ سُہ لیکھان پَتہٕ مشرف، عام چھُ وَنان، ہے، مےٚ گوٚو مشرف، مےٚ روٗد نہٕ یاد۔ سُہ لیکھان، مشرف کیٛازِ چھُ گژھان؟ یہِ نسا چھَنہٕ أمِس آسان اَتھ کارَس سۭتۍ دِلچسپی۔ تَوَے چھُ أمِس گژھان مشرف۔ صحیح، صحیح۔ لہذا کٔرِتھ یِہوٚے چھُ ادیٖب الفرصت، ییٚمہِ ساتہٕ کم فرصت لُکَن منٛز روٗز، یہِ ہیوٚتُن۔ مگر تَمہِ پَتہٕ تہِ چھُ یہِ پَنُن سلسلہٕ جٲری، بِلکُل۔ یہِ ہیٚکہِ نہٕ بنٛد گٔژھِتھ۔ نہ، یہِ روٗزتن اَکوے کایناتَس پٮ۪ٹھ، یہِ پَکنایہِ یہِ سلسلہٕ۔ کیٛاہ گژھِ آسُن صفت أمِس نفرس یُس یہِ یژھِ ہے پانناوُن یہِ قٕصہٕ؟ أمِس گژھِ گۄڈٕنیتھٕے سلوٗک بَنُن، اخلاق بَنُن، یَتھ منٛز یِم سلوٗک تہٕ اخلاق سۭتۍ یہِ برونٛٹھ پَکہِ۔ أمِس گژھِ ژکھ، حسد، دٕے، بغض گژھُن ختم۔ یہِ چھُ وَنان لال صٲب ارگیم، دَپان، کیٛاہ کرِ ہاوُن چال تہٕ گُپال۔ حسدس زس دِس کر بنہِ شِستٕر مِلال۔ واہ۔ حسدس آر گٔیم لال بیزار۔ ژھۄٹہٕ ہوٗن کتہِ بنہِ سٲکِن دار؟ واہ۔ تہٕ حسد یَس آسہِ، سُہ گوٚو ژھۄٹہٕ ہوٗن، سُہ ہیٚکہِ نہٕ سٲکِن دار بٔنِتھ۔ کِہیٖنۍ۔ یُس حسدٕ منٛز نٮ۪بر نیرِ، سُہ ہیٚکہِ اَتھ مٔنزلَس وٲتِتھ، ضروٗر واتہِ، نہ واتنُک چھُنہٕ سوالٕے۔ تہٕ تُہۍ کیٛاہ دِیِو مشورٕ عام لُکن، یِمن پزِ یہِ لٲن اختیار کرٕنۍ؟ یہِ چھُ، مےٚ کوٚر گۄڈٕ تہِ عرض، یہِ چھُ سُہ عمل یۄس عملن ہٕنٛز بادشاہ چھِ۔ یہِ چھُ سُہ عمل، ییٚمۍ یہِ کھڑا کوٚر، یوٗت کاینات، تٔمۍ کٔر أتھۍ پٮ۪ٹھ یہِ کھڑا۔ صحیح، صحیح۔ یہِ چھُ سُہ عمل۔ صحیح، صحیح۔ تہٕ ہُہ گوٚو علم الیقین، یہِ چھُ عین الیقین۔ تۄہہِ چھا اطمینان پانس، یُس تۄہہِ سلسلہ چھُو کوٚرمُت، پننہِ جایہِ مطمئن اَتھ نسبت تُہۍ؟ آ، مےٚ چھُ اطمینان اَتھ پٮ۪ٹھ۔ کیٛازِ ثٲبت چھِنہ گژھان برونٛٹھ کُن، برونٛٹھ کُن۔ صحیح، صحیح، صحیح۔ ییٚمِچ اِنسانَس ضروٗرت آسہِ، بِلکُل۔ مطلب، مےٚ چھِ ضروٗرت، بہٕ کَرٕ ہا فرہاد صٲبُن دیٖدار۔ ییٚمہِ ساتہٕ مےٚ یہِ کوٚر، مےٚ کٔر چاہت، بہٕ کَرٕ ہا دیٖدار أمِس۔ ییٚلہِ مےٚ کوٚر، گوٚو اَمیُک مطلب گوٚو میون اِرادٕ چھُ صحیح۔ صحیح کَتھ، صحیح۔ اَمیُک مطلب گوٚو میون اِرادٕ چھُ صحیح۔ یِتھَے پٲٹھۍ چھُ عاشق سُنٛد اِرادٕ صحیح گژھان، تٔمِس چھِنہ جلوٕ تِتھی پٮ۪وان وقتہٕ وقتہٕ۔ صحیح، صحیح۔ تہٕ وۄنۍ گوٚو، مےٚ کوٚر گۄڈَے عرض، من عرف ربہ فقد لسان رسالہ، ییٚمِس خۄداے پَچھون، تَس ژھیوٚن راز۔ یورٕ کَنہِ چھُ قرآن مجیٖد، من کان ھذہ اعمیٰ فہو فی الآخرۃ اعمیٰ، یُس ییٚتہِ اوٚن چھُ، سُہ چھُ تَتہِ تہِ اوٚنُے۔ صحیح کَتھ۔ گوٚو اِشارٕ چھُ قرآنسٕے منٛز سٲری۔ وابتغوا الیہ وسیلہ، مےٚ نِش اَن سا وسیٖلہٕ در۔ صحیح۔ یہِ چھُ قرآنٕے، اَتھ منٛز چھُ چیلنج۔ نہ، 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 پوٚز، پوٚز۔ من لم یدرک اماما زمانہ فقد مات میتۃ جہلا الا کفر۔ ییٚمۍ نہٕ دُنیاہَس منٛز مےٚ نِش وسیٖلہٕ در اوٚن، تٔمۍ سُنٛد موت چھُ لاسٹَس جٲہِل بلکہِ کٲفِر۔ صحیح۔ بِلکُل صحیح، تہٕ صحیح۔ لہذا کٔرِتھ ییٚمہِ ساتہٕ وۄنۍ دَپو نہ سا، تہٕ یہِ چھِ جہالت۔ صحیح کَتھ چھِ۔ تہٕ کانٛہہ چھُ مَران مومِن بٔنِتھ، کانٛہہ چھُ مَران جٲہِل بٔنِتھ، یہِ چھُ، اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ تُہۍ کَمہِ سلسلٕچ تربیت چھِو دِوان؟ بہٕ تہِ چھُس دِوان ترٛیٚشوٕنی سلسلن ہٕنٛز تربیت، یۄس مےٚ رابر سٕنٛز ٲس، بہٕ چھُس ترٛیٚشوٕنی حظ دِوان۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ بہٕ تہِ چھُس دِوان قٲدری تہِ، چشتی تہِ تہٕ سہروردی تہِ۔ پَنُن کینٛژھا تازٕ اگر اَسہِ کینٛژھا بوزنٲوِتھ۔ مو بر معرفت ناپاک بانن، أمۍ پروانن زولُے پان۔ واہ، واہ۔ چیو جامِ شیٖریٖن تٔمۍ پاک شانن، أمۍ پروانن زولُے پان۔ أنٛدرٕ یَس وَر آسہِ تانن تانن، تس کتہِ سپدِ سیٖرٕچ زان۔ یِر تس ناو گٔے لٔج طوٗفانن۔ واہ۔ ژھاے یَس گٔج نہٕ زانٛہہ ٲیِنہٕ خانن، نیاے تس ازلٕنۍ کر چھِ اندان۔ جاے تس کٔرمٕژ نفسِ لوامن۔ وٲصلن نِش روز زیرِ دامانن، حٲصلن ادٕ سپدی پُرسان، غٲصلن غسل دیُت تۄخمہِ انسانن، تٔمۍ پروانن زولُے پان۔ پرٛون تہٕ زگ ژارُن رِنٛدٕ دِل زانن، اوٚن چھی گاشدارس گیلان۔ واہ واہ۔ چھوٚن بانہٕ ہیڑان بٔرتن بان۔ سلام شیر پتھریو رِنٛدٕ مستانن، میٖلِتھ تِمنٕے سۭتۍ تھاو زان۔ ہاے ہاے۔ آفتابٕکۍ پٲٹھۍ پھیر آسمانن۔ انشاءاللہ۔ شیر پتھری صٲب، یُس تۄہہِ کلام فرمووُ، یِتھ پٲٹھۍ تُہُنٛد مِشن چھُ، یِتھ پٲٹھۍ صوٗفی ازمُک مطلب چھُ، ہر تر چھُ، یہِ چھُ پٔزۍ پٲٹھۍ أزکِس دورس منٛز زیادٕ ضروٗرت، تِکیازِ برونٛٹھِم اِنسان ٲسۍ سیٚدۍ سادٕ، تِمن آسہٕ نہٕ زیادٕ خٲہِشہٕ، تِم ٲسۍ نہٕ لالچی، تِم ٲسۍ نہٕ طمع دار۔ مگر آز ییٚلہِ پوٗرٕ دُنیاہَس اندر اِنسٲنیت پامال چھِ سپدان، ظٲلِم زیادٕ زیادٕ ظُلم چھِ کران، ییٚلہِ اکھ اِنسان بیٚیہِ سُنٛد حق چھُ ماران، یتھ دورس منٛز اخلٲقی تہٕ اِنسٲنی قدرٕ لتہٕ مُجہِ گژھان چھِ، یتھ دورس منٛز چھُ یِہوٚے پیغام ضروٗرت، بلکہِ یہِ سلسلہٕ گژھِ نہٕ گھٹُن، یہِ گژھِ زیادٕ کھۄتہٕ زیادٕ بڑُن۔ آفتاب کہِ گاشٕکۍ پٲٹھۍ پرٛٮ۪تھ جایہِ، پرٛٮ۪تھ گرس۔ یہِ چھُ پٔزۍ پٲٹھۍ سُہ گاش، ییٚمہِ گاشُک ضروٗرت چھُ، خاص کر یتھ دورس منٛز یہِ تمام قوم، خداے سٕنٛز مخلوق، یہِ سٲرٕے امہِ سۭتۍ منور گژھِ۔ یہِ صوٗفی پیغام، یہِ تُہُنٛد کلام، یہِ سلسلہٕ تیوٗتاہ اہم، یتھ ارگہِ اشُد ونیو۔ جناب سلام شیر پتھری صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔